چھَکھ سٮ۪ٹھاہ صاف گو تہٕ مےٚ چھُ باسان زِ چانہِ منسٹری ہٕنٛز بُنیاد تہِ چھِ یِہے صاف گویی تہٕ ایٖماندٲری۔ ژٕ چھَکھ یہِ ہاوان زِ ژےٚ سۭتۍ کیٛاہ سپدیو تہٕ خۄدایَن کیٛاہ سپدوو چانہِ زِندگی منٛز۔ مگر یہِ تہِ زَن ژےٚ سارنٕے سۭتۍ بٲگرووُتھ، یہِ چھُنہٕ یوٗت آسان۔ مگر ژےٚ کیٛازِ چھُے باسان زِ یہِ وَنُن چھُ ضروٗری؟ ژٕ آسَکھ یَژھان اَتھ اَندَر گژھِ سٔنٛڈرَس تام وَسُن تہٕ یہِ چھُ سٮ۪ٹھاہ دردناک ثٲبِت سپدان۔ بہٕ وَنے ژےٚ جِنجَر زِ خۄدایَن چھُ مےٚ صاف گویی ہُنٛد انعام دیُتمُت۔ میٛٲنۍ سٲرٕے شخصیت چھِ صاف گو۔ اَمیُک اکھ حصہٕ چھِ میٛٲنۍ شخصیت سٮ۪ٹھاہ۔ مگر مےٚ چھُ یقیٖن زِ یہِ انعام چھُ مےٚ خۄدایَن دیُتمُت لوٗکَن باپتھ، کیٛازِکہِ لوٗکَن چھِ پٔزۍ پٲٹھۍ وۄمید ہٕنٛز ضروٗرت۔ تِمن خٲطرٕ چھُ یہِ زانُن سٮ۪ٹھاہ ضروٗری زِ یہِ سورُے چھُ بنان سٮ۪ٹھاہ جدوجہد تہٕ مُشکِلو پتہٕ۔ تہٕ تِمن خٲطرٕ چھُ یہِ زانُن سٮ۪ٹھاہ ضروٗری تِمن مُشکِلن مُتعلق یِمو منٛزٕ بہٕ گُزریمٕژ چھَس تہٕ مےٚ سۭتۍ یہِ سپدیومُت چھُ۔ میٲنِس کیسَس منٛز چھُ یہِ زبٲنی تہٕ جسمٲنی لعن طعن تہِ تہٕ سٮ۪ٹھاہ بد ویوہار تہِ۔ مگر ییٚتہِ چھِ واریاہ تِتھۍ مُشکِل، واریاہ تِتھۍ کینٛہہ چیٖز یِم زَن لوٗکَن سۭتۍ سپدیمٕتۍ چھِ تہٕ تِم چھِ پٔزۍ پٲٹھۍ دِل ملوٗل گژھان۔ مگر اکھ بٔڑ کتھ چھِ زِ خۄدا چھُ پٔزۍ پٲٹھۍ تُہُنٛد پرواہ کران۔ وۄنۍ وَنو بہٕ تۄہہِ، تُہۍ اگر دِل ملوٗل چھِو گژھان تہٕ خۄدایَس چھُ تُہُنٛد پرواہ۔ سُہ چھُ تۄہہِ آسٲنی واتناوُن یژھان، سُہ چھُ تۄہہِ راحت واتناوُن یژھان۔ اَسہِ پَزَن نہٕ پَنٕنۍ کرم تہٕ پَنٕنۍ مُشکِلہٕ بیٚیَن لوٗکَن سۭتۍ تولٕنۍ تہٕ میلناوٕنۍ زانٛہہ تہِ۔ مےٚ چھُ پوٗرٕ یقیٖن زِ خۄداے سُنٛد دِل چھُ تیوٗت بوٚڑ زِ سُہ چھُ یژھان پننٮ۪ن لوٗکَن راحت واتناوُن تہٕ تِمَن پوٗرٕ تہٕ ٹھیٖک زِندگی سۭتۍ بٔرِتھ وٕچھُن یژھان، کیٛازِکہِ عیٖسیٰ گُزریو تِہنٛدِ باپتھ۔ توے چھُ مےٚ یقیٖن زِ تٔمۍ چھَنس بہٕ صاف گویی سٕنٛدِ انعام سۭتۍ نوٲزمٕژ۔ کینٛہہ کتھٕ چھِ تِم، یِم زن میانہِ خٲطرٕ سٮ۪ٹھاہ مُشکِل چھِ وننہِ۔ یتھ پرچس منٛز چھِ تِژھٕ کینٛہہ کتھٕ، یِم زن رژھ کھنٛڈ سخت چھِ، کیازِکہِ یتھ منٛز چھِ کینٛہہ تِژھٕ کتھٕ، یِم زن سٮ۪ٹھاہ خراب تہٕ مُشکِل چھِ۔ کُنہِ وِزِ چھُ یہِ واریاہن جاین سٮ۪ٹھاہ مُشکِل گژھان یِم بد تہٕ سٮ۪ٹھاہ خراب کتھٕ وننہِ۔ تۄہہِ چھو پَے زِ میٲنۍ مٲلۍ کٔرۍ مےٚ سۭتۍ جسمٲنی لعن طعن۔ یہِ چھُنہٕ تیوٗت بد باسان، یوٗتاہ بد زن یہِ چھُ باسان زِ تٔمۍ کوٚر مےٚ سۭتۍ زِنا۔ چانہِ وننُک مطلب چھُ یِہوٚے زِ لفظِ زِنا استعمال کرُن چھُ سٮ۪ٹھاہ مُشکِل۔ چانہِ وننُک مطلب چھُ یِہوٚے۔ ژےٚ چھے پَے زِ مےٚ کوٚر نہٕ یہِ زانٛہہ تہِ استعمال، یہِ لفظ، مگر از کوٚر مےٚ یتھ پرچس منٛز گۄڈٕنِچ لٹہِ۔ اصلس منٛز سوٗنٛچ مےٚ واریاہ لٹہِ، تٔمۍ کوٚر نہٕ مےٚ یہِ زبردستی سان زانٛہہ تہِ، مگر اپُز پوٚز کٔرِتھ، مےٚ کھوژنٲوِتھ تہٕ دھمکٲوِتھ، تہٕ بہٕ گٔیَس مجبوٗر تِمو دھمکیو سۭتۍ۔ ژےٚ چھے پَے زِ زبردستی ہُنٛد اصل معنی کیٛاہ گوٚو؟ کیٛاہ کانٛہہ ہیٚکیٛاہ تۄہہِ سۭتۍ جسمٲنی تعلقات تُہنٛدِ مرضی خلاف بنٲوِتھ؟ مگر کیٛاہ بہٕ ٲسٕے یژھان زِ سُہ گوٚژھ مےٚ سۭتۍ یہِ کرُن؟ مگر میٲنۍ مٲلۍ کوٚر مےٚ سۭتۍ سٮ۪ٹھاہ زبردستی واریاہہِ لٹہِ۔ میٲنۍ مٲلۍ کوٚر مےٚ سۭتۍ زِنا واریاہہِ لٹہِ، لگ بگ 200 لٹہِ۔ تہٕ وۄنۍ ییٚلہِ بہٕ یہِ سونٛچان چھَس زِ خۄدا کیٛاہ چھُ سانٮ۪ن زِندگِیَن منٛز کران، تہٕ ییٚلہِ بہٕ وۄنۍ یہِ سونٛچان چھَس زِ بہٕ کتہِ ٲسٕس تہٕ خۄدایَن کتہِ تھٲونَس بہٕ۔ میانہِ وننُک مطلب چھُ یہِ زِ بہٕ چھَس یہِ بٲگراوُن یژھان سارنٕے سۭتۍ، کیازِکہِ یہِ دِیہِ تِمن وۄمید یہِ وننٕچ زِ خۄدایَن کٔڑنَکھ سُہ تَمہِ ساروٕے منٛزٕ، تہٕ خۄدا کَرِ مےٚ تہِ مدد تہٕ کَڑِ ساروٕے منٛزٕ۔ مےٚ اوس یِوان جسمٲنی، ذہنی، روحٲنی تہٕ زبٲنی طورس پٮ۪ٹھ میٲنِس مٲلۍ سٕنٛدِ دٔسۍ زبردستی کرنہٕ، یوٚتام زن مےٚ یاد چھُ، ییٚلہِ مےٚ ٲخرس منٛز گرٕ ترٛوو 18 ؤرشہِ۔ زبردستی مطلب گوٚو غلط استعمال کرُن، غلط طریٖقہٕ استعمال یُن کرنہٕ یا ضایع یُن کرنہٕ یا یِتھ کٔنۍ استعمال یُن کرنہٕ ییٚمہِ سۭتۍ زن تکلیف تہٕ زکھ واتہِ۔ یِم لوٗکھ ییٚتہِ از بوزان چھِ، شاید ما آسہِ تِمن منٛز تہِ کینٛہہ جسمٲنی، روحٲنی، ذہنی طورس پٮ۪ٹھ امہِ دورٕ منٛز گُزریمٕتۍ۔ مگر کُنہِ تہِ طریٖقہٕ زبردستی چھِ خطرناک، سٮ۪ٹھاہ خطرناک۔ میٲنۍ مٲلۍ کٔرۍ واریاہ غلط کامہِ۔ تُہۍ کٔرِو مےٚ پٮ۪ٹھ یقیٖن زِ بہٕ وَنو تۄہہِ تَمہِ منٛز کینٛہہ کَتھٕ، کیٛازِکہِ تِمو منٛز چھِ کینٛہہ کَتھٕ تِژھٕ ٹیٚچھِ، یِم زَن نہٕ بہٕ تۄہہِ ؤنِتھ ہٮ۪کو ییٚتہِ۔ سُہ اوس یژھان زِ بہٕ گژھٕ ژٕرنہِ مٔنٛزۍ وٕچھِنۍ، ییٚمہِ ساتہٕ زَن میٲنۍ مٲج تہٕ سُہ اوس اِکوَٹہٕ آسان۔ اگر بہٕ تَتھ کمرَس منٛز گژھٕ ہا، ییٚتہِ سُہ آسان اوس، سُہ اوس ننٛگہٕ گژھان تہٕ مےٚ اوس وَنان، "وُچھ۔" کُنہِ ساتہٕ اوس مےٚ کُنہِ تہِ جایہِ سُہ رَٹان۔ تہٕ بہٕ ٲسٕس کوٗشِش کران بہٕ گژھٕ ہا نہٕ تتھ کمرس منٛز ییٚتٮ۪تھ زن سُہ اوس آسان۔ ییٚلہِ تہِ بہٕ گرس منٛز ٲسٕس آسان، بہٕ ٲسٕس یژھان زِ بہٕ دِمہٕ ہا ژوٗرٕ تہٕ ژھٮ۪پہٕ ییٚتٮ۪تھ نہٕ سُہ آسہِ۔ اگر سُہ بیسمنٹس یا گیراجس منٛز اوس وسان کُنہِ کامہِ باپتھ، سُہ اوس مےٚ دپان زِ 5-10 مِنٹہِ پتہٕ یہِ توٚتتھٕے مےٚ ژھانٛڈان ژھانٛڈان۔ تہٕ تِمن حالاتن منٛز اوس سُہ مےٚ اتھٕ لاگان تہٕ اوس دپان زِ بہٕ تہِ گژھٕ تٔمِس اتھٕ لاگٕنۍ۔ بہٕ ٲسٕس ہمیشہِ کھوژان زِ اگر میٲنۍ مٲج یی توٚتتھ تہٕ رٹہِ مےٚ۔ ییٚلہِ تہِ زن تٔمِس کارِ منٛز کُنہِ جایہِ اوس گژھُن، سُہ اوس مےٚ دپان زِ بہٕ لاگہٕ ماجہِ برونٛٹھ کنہِ ہٹھ زِ بہٕ گژھٕ تٔمِس سۭتۍ۔ پتہٕ اوس سُہ مےٚ پانس سۭتۍ نِوان۔ یہِ اوس سٮ۪ٹھاہ دلچسپ۔ سُہ اوس سورُے سُہ کران، یہِ سُہ یژھان اوس۔ پٔزۍ پٲٹھۍ ٲسٕس نہٕ بہٕ تٔمِس سۭتۍ یژھان گژھُن، کیازکہِ مےٚ ٲس پَے زِ تتہِ کیٛاہ سپدِ مےٚ سۭتۍ۔ مگر مےٚ اوس پٮ۪وان یہِ کرُن۔ میٲنۍ مٲج ٲس ہر شُکروارِ صُبحس راشن اننہِ گژھان۔ بہٕ ٲسٕس یژھان دِلہٕ سان تٔمِس سۭتۍ گژھُن، مگر سُہ اوس مےٚ مجبوٗر کران یہِ وننس پٮ۪ٹھ زِ بہٕ چھَس نہٕ یژھان تٔمِس سۭتۍ گژھُن۔ تہٕ ییٚلہِ سۄ گژھان ٲس، تہٕ یہِ اوس مےٚ سۭتۍ زِنا کران۔ تہٕ ییٚلہِ بہٕ ژھرٛانٛٹھ ہیٚچھنہِ ٲسٕس گژھان، تہٕ یہِ اوس مےٚ ونان زِ بہٕ ونہٕ یِہوٚے ہیٚچھنایہِ مےٚ، تہٕ اوس یہِ غلط حرکت کران۔ کانٛہہ تہِ جاے ٲس نہٕ تِژھ ییٚتہِ زن بہٕ محفوٗظ کرٕ ہا محسوٗس۔ ییٚلہِ بہٕ بڑان ٲسٕس، بہٕ چھَس نہٕ سوٗنٛچِتھ تہِ ہٮ۪کان، نہ تصور کٔرِتھ ہٮ۪کان أکِس شُرِس باپتھ سُہ زکھ، کیٛازِکہِ شُرۍ چھُ گۄڈٕ یژھان محفوٗظ سپدُن۔ مگر بہٕ ٲسٕس نہٕ زانٛہہ تہِ محفوٗظ۔ تہٕ مےٚ چھِ پَے زِ تۄہہِ منٛز تہِ آسہِ واریاہَن اَمیُک تجرُبہٕ سپدیومُت، تہٕ بہٕ چھَس زِندگی ہٕنٛز داستان بوزناوان۔ سُہ اوس کوٗشِش کران زِ بہٕ گٔژھٕس سکوٗل پٮ۪ٹھ کورِ گرٕ اننہِ، تاکہِ سُہ کرِ ہے تِمن سۭتۍ تہِ یی۔ مگر بہٕ ٲسٕس کانٛہہ نتہٕ کانٛہہ بہانہٕ بناوان۔ مگر تٔمۍ کٔر سانہِ ہمسایہِ کورِ سۭتۍ تہِ غلط کٲم۔ میون مول اوس ونان، "سۄ بُلاوُن ژٕ"، تہٕ پتہٕ اوس تٔمِس سۭتۍ بیٚیِس کمرس منٛز گژھان تہٕ غلط کٲم کران تٔمِس سۭتۍ۔ ییٚلہِ سُہ تٔمِس سۭتۍ غلط کٲم اوس کران، بہٕ ٲسٕس سٮ۪ٹھاہ شرمندٕ گژھان پننِس پانس پٮ۪ٹھ تہٕ پننٮ۪ن گرِکٮ۪ن پٮ۪ٹھ تہِ، پننِس پانس پٮ۪ٹھ تہِ زِ سُہ کیٛاہ چھُ کران۔ تہٕ ییٚلہِ بہٕ بٔڑ گٔیَس تہٕ مےٚ آو شرمندگی ہُنٛد موٗل اَتھِ زِ بہٕ ٲسٕس پننِس پانس پٮ۪ٹھ تہِ شرمندٕ گژھان۔ یہِ زہر اوس میانٮ۪ن خیالن تہٕ میانٮ۪ن کارگُزٲرین منٛز تہِ پھٔہلان۔ وۄنۍ چھَس بہٕ سٮ۪ٹھاہ شُکر گُزار خۄداے سٕنٛز، ییٚمۍ زن مےٚ یہِ لفظ ووٚن زِ شرمندگی باپتھ دِمے بہٕ دۄگنہٕ انعام۔ بہٕ دِمے ژےٚ دۄگنہٕ راحت تہٕ آسٲنی۔ وۄنۍ ونو بہٕ تۄہہِ یہِ اکھ کتھ زِ اگر تُہنٛز پرورش اصل پٲٹھۍ ییہِ کرنہٕ، تُہۍ گٔژھِو دۄہس منٛز ہتہِ لٹہِ تہٕ کٔرِو پننٮ۪ن والدینن متہٕ میٖٹھۍ۔ آمیٖن۔ جسمٲنی زبردستی چھِ سٮ۪ٹھاہ شرمندٕ کرن واجِنۍ زِ کانٛہہ تہِ چھُنہٕ اتھ مُتعلق کتھ کران، نہ چھُ کانٛہہ زانان۔ ییٚلہِ زن میٲنۍ مٲلۍ میانہِ ویسہِ سۭتۍ زبردستی کٔر، سۄ تہٕ بہٕ تہِ ٲس نہٕ اتھ مُتعلق کتھ ہٮ۪کان کٔرِتھ۔ ییٚلہِ تہِ بہٕ پتھ کُن چھَس سونٛچان تہٕ پننِس دٮ۪ماغس زور دِوان، تہٕ بہٕ چھَس سونٛچان زِ یہِ ٲس میانہِ باپتھ اکھ عجیٖب تہٕ کھوژناون واجیٚنۍ کتھ زِ بہٕ کِتھ کرٕ یہِ کتھ۔ سکوٗلس منٛز ٲسٕس بہٕ ہاوان زن چھَس بہٕ بیٚین شُرٮ۪ن ہِشی، مگر بہٕ ٲسٕس ہر وقتہٕ کُنۍ زٔنۍ محسوٗس کران تہٕ الگ روزان۔ مےٚ اوس نہٕ باسان زِ بہٕ ہٮ۪کہٕ یِمن سۭتۍ رٔلِتھ۔ مےٚ اوس نہٕ زانٛہہ تہِ اجازت زِ بہٕ کرٕ ہا کُنہِ تہِ سکوٗلچہِ سرگرمی منٛز پارٹ۔ کُنہِ تہِ کھیلہِ منٛز یا ڈراماہس منٛز کرٕ ہا بہٕ پارٹ۔ مےٚ اوس مِنٹس منٛز گرٕ واپس آسان یُن، کیازِکہِ میٲنِس مٲلِس اوس شک زِ بہٕ ٲسٕس کٲنٛسہِ لڑکس سۭتۍ پھیران۔ یہِ اوس سٮ۪ٹھاہ دلچسپ زِ تٔمِس اوس یہِ ہمیشہِ شک روزان۔ مےٚ اوس نہٕ کانٛہہ تہِ دوست۔ مےٚ اوس نہٕ زانٛہہ اجازت زِ بہٕ گژھٕ ہا کٲنٛسہِ دوستس نِش۔ میٲنۍ مٲلۍ اوٚن نہٕ مےٚ زانٛہہ تہِ گریجویشن ڈریس، نہ کانٛہہ وٲج، نہ تُلُن کانٛہہ فوٹو، کیازِکہِ سُہ اوس ونان، "یہِ چھُ پونٛسہٕ کھاو۔" تہٕ اوے اوس مےٚ پننٮ۪ن کلاس بوجن پٮ۪وان سمجھاوُن زِ بہٕ کیازِ چھَس نہٕ شرکت کران، کیازِ چھَس نہٕ کُنہِ جایہِ یِوان گژھان، کیازِ چھَس نہٕ بہٕ کلاس وٲج انان تہٕ کیازِ چھَس نہٕ یہِ سورُے بہٕ تہِ کران۔ تہٕ مےٚ ٲس واریاہ داستانہٕ تہٕ کہٲنی پٮ۪وان بناونہِ۔ یہِ اوس سٮ۪ٹھاہ حٲران کرن وول، سٮ۪ٹھاہ مُشکِل۔ مےٚ چھُ یاد، ییٚلہِ زن بہٕ سٮ۪ٹھاہ لۄکٕٹ ٲسٕس، سکوٗلس منٛز ٲس ہیلوویٖن پارٹی۔ میانہِ ماجہِ ٲس نہٕ زیادٕ پَے یا تٔمِس ما ٲسۍ نہٕ زیادٕ پونٛسہٕ شاید۔ تٔمۍ اوٚن اکھ بدصوٗرت ہاپُت ماسک۔ ییٚلہِ بہٕ باقٕے لۄکچن کورٮ۪ن ٲسٕس وٕچھان، تِہنٛزو ماجو ٲس تِمن باپتھ شہزٲدی ہٕنٛدۍ پلو بنٲومٕتۍ۔ تِم آسہٕ لۄکچہِ لۄکچہِ پٔری باسان تہٕ تِمن ٲسۍ شفٲنٕکۍ پلو۔ تِم ٲسۍ تِژھ خوٗبصوٗرت باسان۔ تہٕ مےٚ اوس سُہ بدصوٗرت ماسک۔ مےٚ چھُ یاد زِ بہٕ روٗزٕس سکوٗل کِس آنٛگنس منٛز ژوٗرِ، کیٛازِکہِ بہٕ ٲسٕس سٮ۪ٹھاہ بدصوٗرت باسان تہٕ سٮ۪ٹھاہ خراب ٲسٕس باسان۔ یہِ چھُ سٮ۪ٹھاہ دلچسپ، یِم کتھ تۄہہِ یاد چھو روزان۔ بہٕ ہٮ۪کہٕ یاد کٔرِتھ زِ بہٕ کِتھ گٔیَس تہٕ روٗزٕس سکوٗل کِس آنٛگنس منٛز تتھ بدصوٗرت ماسکس سۭتۍ ژوٗرِ۔ مےٚ اوس باسان زِ ییٚتہِ چھُ ہر کانٛہہ پٔری تہٕ بہٕ چھَس سٮ۪ٹھاہ بدصوٗرت۔ مےٚ سۭتۍ اوس اکھ شرمندٕ گژھن وول راز، یُس مےٚ ہر وقتہٕ کھوژناوان اوس۔ پاے چھے جنجر، مےٚ کٔر واریاہ لٹہِ کھوژنس متعلق کتھ۔ مےٚ چھُ باسان، سُہ چھُ ساروی کھۄتہٕ زیادٕ زکھ واتناون وول چیٖز۔ بہٕ چھَس نہٕ زانٛہہ تہِ یژھان پنُن لۄکچار یاد کرُن، کیٛازِکہِ بہٕ ٲسٕس سٮ۪ٹھاہ کھوژان، کھوژان۔ اَسہِ کر یہِ سمجھنس منٛز مدد، کیٛازِکہِ ییٚتہِ چھِ واریاہ لوٗکھ یِم زن اتھ منٛز ولنہٕ چھِ آمٕتۍ۔ تہٕ اکھ جوان زنانہِ ہٕنٛدۍ پٲٹھۍ، ژٕ کیٛاہ مثال دِکھ تِمن زِ اتھ زندگی منٛز ولنہٕ؟ بہٕ ٲسٕس نہٕ زانٛہہ تہِ محفوٗظ محسوٗس کران۔ تہٕ تُہۍ چھِو زانان یہِ زن زِ اکھ زنان چھِ ہمیشہِ یژھان محفوٗظ روزُن، تہٕ تِم چھِ یژھان تِہُنٛد پرواہ گوٚژھ کرُن۔ بہٕ ٲسٕس نہٕ زانٛہہ تہِ محفوٗظ۔ مثال پٲٹھۍ، میون مول اوس راتس کٲم کران، سُہ اوس 3 بجہِ نیران تہٕ نٮ۪صٕف رٲژ یِوان واپس۔ تہٕ اگر بہٕ وُشار ٲسٕس آسان تہٕ بہٕ بوزٕ ہا تٔمۍ سٕنٛز کُنزِ ہٕنٛز آواز، تہٕ بہٕ ٲسٕس ترٛہران، کیٛازِکہِ بہٕ ٲسٕس نہٕ زانان سُہ کیٛاہ کرِ وۄنۍ۔ کیٛاہ کرِ وۄنۍ؟ ہر بٹوارِ رٲژ اوس سُہ نٮ۪بر گژھان تہٕ شراب چٮ۪وان۔ یہِ اوس تٔمۍ سُنٛد بوٚڑ بارٕ دِل بہلاو ہفتہٕ باپتھ۔ سُہ اوس شُکروارِ دۄہ کٲم مۄکلاوان تہٕ بٹوارِ دۄہ صُبحس نیران تہٕ شراب چیوٚن اوس شروٗع کران۔ تہٕ دوٚیمہِ دۄہ اوس سُہ صُبحس لگ بگ 4 یا 5 بجہِ گرٕ واپس یِوان۔ بہٕ وَنَے وۄنۍ کینٛہہ تِم جان دۄہ۔ جان دۄہ گٔے تِم، ییٚلہِ نہٕ سُہ زبردستی اوس مےٚ سۭتۍ کران، یا تٔمِس ٲس نہٕ میانہِ ماجہِ سۭتۍ کانٛہہ تہِ لڑٲے گژھان یا کانٛہہ تہِ جنگ۔ مگر تتھ ماحولس منٛز تہِ ٲسٕس بہٕ سٮ۪ٹھاہ کھوژان تہٕ ترٛہران، کیٛازِکہِ پَے ٲس نہٕ زِ یہِ روزیٛا برقرار کِنہٕ نہ۔ یہِ ہیٚکہِ بدلِتھ تہِ۔ اتھ اوس نہٕ کانٛہہ تہِ شک سُہ کر بدلہِ ہے تہٕ تٔمِس کیٛاہ گژھِ ہے۔ أسۍ ہٮ۪کو اَکوے چیٖز اَکہِ وقتہٕ کٔرِتھ تہٕ سُہ اوس سیوٚد روزان تہٕ سٮ۪ٹھاہ ٹھیٖک روزان۔ یہِ اوس سورُے تٔمۍ سٕنٛدِس دٮ۪ماغس پٮ۪ٹھ زِ سُہ کر گژھِ ہے پاگل۔ بہٕ ٲسٕس سٮ۪ٹھاہ بندش وٲلِس ماحولس منٛز روزان۔ سٮ۪ٹھاہ بندش وول ماحول، زن یہِ سُہ اوس سورُے پننہِ حساب پکناوان۔ بہٕ ونو تۄہہِ، ییٚلہِ سُہ ٹیلی ویژن اوس وٕچھُن یژھان، تیٚلی اوس اَسہِ وٕچھُن۔ ییٚلہِ سُہ شۄنٛگُن اوس یژھان، تیٚلی اوس اَسہِ شۄنٛگُن۔ سُہ اوس طے کران کہِ اَسہِ کیٛاہ رَنو تہٕ سُے اوس اَسہِ پٮ۪وان کھیوٚن ہمیشہِ۔ تۄہہِ چھو پَے، ساروی کھۄتہٕ زیادٕ زکھ واتناون وول اوس، بہٕ چھَس سونٛچان زِ یُس سُہ مےٚ لعنتان اوس کران۔ میون مطلب چھُ، یہِ چھُ سٮ۪ٹھاہ کھوژوُن زِ ییٚلہِ بہٕ سٮ۪ٹھاہ لۄکٕٹ ٲسٕس، لگ بگ 8-9 ؤرِش، سُہ اوس مےٚ ننٛگہٕ فوٹو دِوان تہٕ اوس مےٚ وَنان، "ژٕ وَن مےٚ، مےٚ کیُتھ باسیو؟" اگر نہٕ بہٕ تٔمِس وَنہٕ ہا، یہِ سُہ بوزُن اوس یَژھان، سُہ اوس پاگل گژھان۔ تہٕ اکھ مضبوٗط ڈیٖٹھ شخصیت، تہٕ بہٕ چھَس ڈیٖٹھ شخصیت۔ ڈیٖٹھ شخصیت۔ مگر ڈیٖٹھ چھِنہٕ تہِ کران، یہِ زن تِمن بیٛاکھ ونہِ۔ مگر مےٚ اوس یہِ ہاوُن پٮ۪وان زِ بہٕ چھَس یہِ سورُے پسنٛد کران تہٕ بہٕ ٲسٕس پانس سۭتۍ ہر کُنہِ چیٖزس نفرت کران۔ تہٕ مےٚ چھُ باسان زِ سُہ اوس ساروی کھۄتہٕ زیادٕ زکھ واتناون وول، زِ مےٚ اوس تِمن چیٖزن سۭتۍ، گنٛدٕ چیٖزن سۭتۍ روزُن پٮ۪وان۔ ژےٚ پرٛژھُتھ مےٚ واریاہ لٹہِ گۄڈٕ تہِ، ژٕ کیٛازِ چھکھ ییٖژاہ صاف گو؟ بہٕ چھَس نہٕ وۄنۍ تتھ مُتعلق سونٛچُن یژھان، مگر شاید مےٚ چھِ سٮ۪ٹھاہ ننٛگہٕ تہٕ گنٛدٕ چیٖز وٕچھمٕتۍ، تِمن سۭتۍ پیوٚو مےٚ واریاہس کالس بناوٹی روزُن تہٕ بناوٹی بنُن سٮ۪ٹھاہس کالس۔ شاید وۄنۍ چھُ یہِ خۄداے سٕنٛدِ طرفہٕ مےٚ خٲطرٕ آزٲدی ہُنٛد ینام زِ مےٚ چھُنہٕ بناوٹی پٮ۪وان بنُن۔ بہٕ ہٮ۪کہٕ وۄنۍ لوٗکن صاف گویی تہٕ ایٖماندٲری سان پزر ؤنِتھ، کیٛازِکہِ پزر چھُ سُہ یُس لوٗکن آزٲدی چھُ دِوان۔ یہِ اوس ٹھیٖک۔ سُہ اوس مےٚ ونان زِ یہِ سُہ کران چھُ، سُہ چھُ اوے کران، سُہ چھُ مےٚ سۭتۍ محبت کران۔ تہٕ مےٚ اوس باسان زِ محبت چھُ شاید یِہوے جسمٲنی تعلقات۔ مےٚ چھُ یاد زِ بہٕ ٲسٕس 9 یا 10 ؤرِش، میٲنۍ مٲلۍ نیٖنَس بہٕ أکِس رِشتہٕ دارَس نِش تہٕ ووٚنُن زِ بہٕ کَرٕ أمِس سۭتۍ جسمٲنی تعلقات قٲیِم۔ تہٕ تٔمۍ ووٚن مےٚ سُہ کوٗتاہ محبت چھُ اَتھ کران تہٕ تٔمِس کوٗتاہ خۄش چھُ یہِ کران۔ یِم سارے کَتھٕ آسہٕ مےٚ بڑاو دِوان زِ یہِ سورُے چھُ صحیح۔ پتہٕ اوس سُہ مےٚ تہِ ونان تِم سارے کتھٕ وٮ۪ستارٕ سان۔ مےٚ اوس سورُے سِر پٮ۪وان تھاوُن۔ سُہ اوس ونان، یہِ سُہ کران چھُ، سُہ سورُے چھُ جان۔ تہٕ مےٚ اوس پٮ۪وان یہِ سورُے ژوٗرِ پٮ۪وان تھاوُن۔ تہٕ اگر بہٕ کٲنٛسہِ ونہٕ ہا، کانٛہہ کرِ ہے نہٕ مےٚ پژھ۔ تہٕ گرس منٛز وۄتھِ ہے سٮ۪ٹھاہ نیاے۔ یہِ اوس دلچسپ زِ مےٚ پیوٚو یہِ سورُے بور زِ گرس منٛز گوٚژھ نہٕ کانٛہہ نیاے وۄتھُن۔ امہِ باپتھ ٲسٕس بہٕ سورُے برداشت کران۔ تہٕ بہٕ چھَس از تام یہِ سونٛچان، یہِ سورُے اوس مےٚ زندگی منٛز برداشت کرُن، تہٕ یہِ ٲس میٲنۍ کم عقلی زِ بہٕ ٲسٕس یہِ سورُے برداشت کران، ییٚمِچ نہٕ بہٕ ذِمہٕ دار ٲسٕس، تہٕ بہٕ ٲسٕس پننِس پانس امیُک قصوٗروار سمجھان۔ وٕچھِو، بہٕ چھَس پنٕنۍ مُصیٖبت باوان، تہٕ تُہنٛز تہِ چھَس بہٕ باوان، اگر تۄہہِ پٮ۪ٹھ کانٛہہ چھِ۔ بہٕ ٲسٕس تِمن کتھن باپتھ پانس ذِمہٕ دار ٹھہراوان، یہِ ٲس سٮ۪ٹھاہ بیوقوٗفی بٔرِتھ۔ خٲر، خۄدایَن کوٚر میانہِ باپتھ تمہِ منٛز تہِ واریاہ کینٛہہ، تہٕ بہٕ ہٮ۪کہٕ ؤنِتھ، جویس، امہِ باپتھ چھکھ نہٕ ژٕ ذِمہٕ دار۔ ژٕ مہٕ کر امِچ فکر۔ تۄہہِ منٛز کۭتیاہو زونوٕ امہِ کتھِ ہُنٛد مطلب بیوقوٗفی بٔرِتھ ذِمہٕ دٲری؟ آ۔ وۄنۍ وٕچھِو، شیطان کیازِ چھُ اسہِ یژھان یہِ سورُے ژوٗرِ تھاوُن؟ کیازِ کہِ سُہ چھُ یژھان، اگر أسۍ ژوٗرِ تھاوو، تہٕ أسۍ گژھو نہٕ آزاد امہِ نِش پوٗرٕ پٲٹھۍ زانٛہہ تہِ نہٕ۔ وۄنۍ وٕچھِو، تِم کتھٕ یِم تُہۍ ژوٗرِ چھِو تھاوان، تِم کتھٕ یِمو باپتھ تُہۍ شرمندٕ چھِو گژھان، یِم تۄہہِ کرِمٕتۍ چھَوٕ یا تۄہہِ سۭتۍ کرنہٕ چھِ آمژٕ، ییٚمہِ باپتھ تُہۍ شرمندٕ چھِو گژھان۔ اگر تۄہہِ زانٛہہ تہِ تِم کتھٕ چھَو نہٕ کرِمٕژ، تیٚلہِ چھِو نہٕ تُہۍ پانس سۭتۍ انصاف کران۔ خۄدایس سۭتۍ کٔرِو یِم سارے کتھٕ تہٕ بٲگرٲیِو سٮ۪ٹھاہ ایٖماندٲری تہٕ صاف گویی سان۔ تۄہہِ میلہِ سٮ۪ٹھاہ راحت۔ کینٛہہ کتھٕ چھِ مےٚ یاد، ییٚلہِ زن بہٕ 12 یا 13 ؤرِش گٔیَس، میٲنۍ مٲلۍ کٔر چھیڑ خٲنی ترٲوِتھ جسمٲنی تعلقات تہٕ زبردستی مےٚ سۭتۍ شروٗع۔ سُہ اوس نہٕ مےٚ پٮ۪ٹھ زبردستی کران، مگر سُہ اوس مےٚ پٮ۪ٹھ ذہنی دباو تراوان، کھوژناوان۔ تہٕ ییٚمہِ وقتہٕ یہِ سورُے وننہٕ باپتھ تیار گژھُن چھُ سٮ۪ٹھاہ دلچسپ، کیازِ کہِ امہِ برٛونٛہہ اتھ مُتعلق کتھ کرُن، لفظ زنا ہیوٚک نہٕ مےٚ زانٛہہ ؤنِتھ، زانٛہہ تہِ نہٕ۔ مےٚ کوٚر یہِ وننہٕ باپتھ پنُن پان 3 ہفتہٕ برٛونٛہہ تیار۔ یہِ چھُ سٮ۪ٹھاہ بدصوٗرت تہٕ خطرناک۔ بہٕ ٲسٕس ہمیشہٕ ونان جسمٲنی لعن طعن، مگر مےٚ چھُ یہِ پوٗرٕ یقیٖن زِ صاف صاف ونُن ترٛوو میٲنِس دِلس منٛز خۄدایَن۔ مگر اصلس منٛز کیٛاہ کوٚر تٔمۍ مےٚ سۭتۍ؟ زنا، زبردستی۔ تہٕ سُہ اوس ہر ہفتہٕ یہِ کران، یوٚتام زن نہٕ بہٕ 18 ؤرِش گٔیَس۔ مےٚ کوٚر رٮ۪ژ کھنٛڈ حساب تہٕ مےٚ زون زِ میٲنۍ مٲلۍ، ییٚمِس پٮ۪ٹھ زن مےٚ پژھ ٲس کرٕنۍ زِ سُہ تھاوِ مےٚ محفوٗظ، تٔمۍ کوٚر مےٚ سۭتۍ زنا کم سے کم 200 لٹہِ، یوٚتام زن نہٕ بہٕ 18 ؤرِش گٔیَس۔ وۄنۍ ؤنِو، یہِ سورُے کِتھ کٔنۍ ہیٚکہِ سپدِتھ؟ از یِمن حالاتن منٛز چھسو بہٕ تۄہہِ برٛونٛہہ کنہِ، اگر نہٕ یتھ سنسارس منٛز خۄدا آسہِ ہے نہٕ۔ یہِ سورُے کینٛہہ چھُ خۄداے سٕنٛدِ ورٲے سپدمُت۔ خۄداے سٕنٛدِ ورٲے ہیٚکہِ نہٕ یہِ سپدِتھ۔ یہِ چھِ بٔڑ ہار یا مات یۄس تُہۍ شیطانس دِیِو۔ ترٛٲیِو خۄدایس پٮ۪ٹھ پنٕنۍ سٲری دٲدۍ تہٕ دۄکھ، سُہ واتناوِ تۄہہِ راحت۔ ترٛٲیِو تٔمِس پٮ۪ٹھ پنٕنۍ سٲری کھُرۍ، سُہ شیرِ یِم کھُرۍ۔ کیازِ کہِ وۄنۍ وٕچھِو، ییٚلہِ بہٕ تۄہہِ ونو، تہٕ اگر بہٕ تۄہہِ پنُن پرچہٕ ونو زِ مےٚ چھُ وۄنۍ راحت، بہٕ چھَس وۄنۍ محفوٗظ، تہٕ وۄنۍ چھِ مےٚ سٮ۪ٹھاہ راحت تہٕ آسٲنی، تہٕ مےٚ چھِ اکھ خۄشحال شادی شُدہ زندگی، 43 ؤرین ہٕنٛز۔ مےٚ چھِ ژور شُرۍ یِم خۄداے سٕنٛز خدمت چھِ کران، تہٕ 10 شُرٮ۪ن ہٕنٛدۍ شُرۍ، تہٕ بہٕ چھَس پننہِ زندگی سۭتۍ محبت کران، تہٕ مےٚ چھُ خۄداے سٕنٛز بادشٲہی پٮ۪ٹھ یقیٖن۔ یِہوٚے وۄمید چھَسو بہٕ تۄہہِ دِوان۔ خۄدا اگر تۄہہِ باپتھ تہِ سورُے کرِ، آمیٖن۔ اوے چھَس بہٕ یہِ سورُے کران زِ لُکھ گژھن زانٕنۍ زِ خۄدا کوتاہ جان چھُ، تہٕ تُہُنٛد جدوجہد چھُ جٲیز أمِس باپتھ، تُہُنٛد سفر چھُ جٲیز أمِس باپتھ۔ یہِ عبادت تہٕ پژھ مہٕ ترٛٲیِو زانٛہہ تہِ تُہۍ، زانٛہہ تہِ مہٕ ترٛٲیِو یہِ پژھ، یہِ پژھ مہٕ ترٛٲیِو، یہِ پژھ مہٕ ترٛٲیِو زانٛہہ۔ جویس، وَلہٕ وۄنۍ کرو أسۍ پژھِ مُتعلق کتھ۔ کیازِ کہِ ییٚلہِ زن ژےٚ یہِ زونُتھ زِ ہمیشہٕ ییٚلہِ ژےٚ سۭتۍ یہِ سپدیو زِ پژھ کرُن چھُ سٮ۪ٹھاہ مُشکِل، تیٚلہِ کِتھ پٲٹھۍ میوٗلُے ژےٚ یہِ پژھ زِ سمجھُتھ خۄدا چھُ بھروسہٕ مند تہٕ پژھ کرُن چھُ لایق؟ پٔزۍ پٲٹھۍ چھُ سُہ پژھ کرُن لایق، تہٕ کُنہِ وِزِ تتھ اندر پژھ تھاونہٕ پتہٕ تہِ چون بھروسہٕ پھُٹ واریاہہِ لٹہِ، تہٕ تمہِ پتہٕ تہِ اوس یہِ سٮ۪ٹھاہ مُشکِل۔ آ، اکھ کتھ چھِ سۄ زِ ییٚمۍ زن مےٚ مدد کٔر، اکہِ تمہِ مُقدس کِتابہِ ہٕنٛز کتھ زِ محبت چھُ ساروی کھۄتہٕ جان آسان۔ تہٕ واریاہ ؤری درٛایہِ مےٚ أتھۍ شکس منٛز زِ بہٕ کرا پژھ کِنہٕ نہ۔ یہِ اوس نہٕ میون مولٕے یوت ییٚمۍ زن مےٚ سۭتۍ غلط کوٚر۔ میون مطلب چھُ، میانہِ زندگی منٛز ٲسۍ بیٚیہِ تہِ ترٛےٚ نفر یِمو زن مےٚ سۭتۍ غلط کوٚر۔ میون افسر، ییٚمِس سۭتۍ زن مےٚ کٲم کٔر، اکھ پیٚتٕر تہٕ اکھ بُڈبب، ییٚمۍ زن مےٚ سۭتۍ غلط کٲم کرنٕچ کوٗشش کٔر۔ تہٕ مےٚ چھُ باسان، میٲنِس مٲلِس سٕنٛدِس خوٗنس منٛز اوس یہِ گندگی ہُنٛد کیوٚم۔ تِم ٲسۍ شاید أتھۍ گندگی منٛز بڑیمٕتۍ۔ تِمن خٲطرٕ آسہِ ہے یہِ سورُے ٹھیٖک ٹھاک۔ آ، میون مطلب چھُ، مےٚ چھُ باسان زِ تِمن ٲس یہِ پَے زِ یہِ سورُے چھُ غلط۔ مگر تِمن سۭتۍ آسہِ ہے شاید یہِ لۄکچارس سپُدمُت۔ بیٚیہِ چھے ژےٚ پَے زِ یتھ دُنیاہس منٛز چھِ تِتھۍ کینٛہہ واریاہ لوٗکھ یِم زن سٮ۪ٹھاہ نیٖچ چھِ، تہٕ تِمن لوٗکن ہٕنٛدۍ کِنۍ چھِ أسۍ دِل ملوٗل تہٕ کھوژوٕنۍ روزان۔ تہٕ مےٚ چھُ یاد زِ ڈیوس سۭتۍ خانٛدرٕ پتہٕ تہِ ٲسٕس بہٕ پژھِ روٚستُے۔ تہٕ ڈیو اوس مےٚ ونان، "ژٕ کیٛاہ بہٕ پنُن دُشمن چھُسے باسان؟" مےٚ اوس یہِ سورُے مُشکِل باسان زِ کانٛہہ ہیٚکیٛاہ سانہِ خٲطرٕ جان فٲصلہٕ کٔرِتھ، سٲنِس عیالس خٲطرٕ، کیٛازِکہِ مےٚ اوس نہٕ پژھ زِ کانٛہہ بیٛاکھ کرِ بیٚیِس کٲنٛسہِ خٲطرٕ جان فٲصلہٕ۔ کیٛازِکہِ مےٚ اوس لۄکچارٕ پٮ۪ٹھ وُچھمُت، میون مول یُس تہِ فٲصلہٕ اوس کران، سُہ اوس پننہِ پانہٕ خٲطرٕ کران۔ سُہ کیٛاہ اوس یژھان، تٔمِس باپتھ کیٛاہ اوس جان، سُہ اوس نہٕ بیٚیہِ کٲنٛسہِ مُتعلق پرواہ کران۔ تہٕ امہِ پتہٕ ترٛوو مےٚ سورُے خۄدایس پٮ۪ٹھ۔ ژےٚ چھے پَے زِ خۄداین ترٛوو اکہِ دۄہ میٲنِس دِلس منٛز۔ مےٚ چھُ یاد زِ مےٚ ووٚن خۄدایس، "بہٕ کِتھ کرٕ ڈیوس پٮ۪ٹھ پژھ؟ کیٛازِکہِ ژےٚ چھے پَے زِ مردو کیٛاہ کوٚر مےٚ سۭتۍ۔ ڈیو تہِ چھُ اکھ مرد۔" تہٕ مےٚ چھُ یاد زِ خۄداین ترٛوو میٲنِس دِلس منٛز زِ بہٕ چھُس نہٕ ژےٚ ونان زِ ژٕ کر ڈیوس پٮ۪ٹھ پژھ یا کٲنٛسہِ مردس پٮ۪ٹھ، ژٕ کر مےٚ پٮ۪ٹھ پژھ۔ ژےٚ ووٚنُتھ پننٮ۪ن سِرن تہٕ تمہِ کٮ۪ن خٲمیازن مُتعلق واریاہ کینٛہہ۔ تہٕ یِمن سارنٕے واریاہن منٛز لوٚگُے ژےٚ وُنہِ تہِ پَے زِ چانہِ زندگی منٛز چھُ خۄدا راحت وُنہِ تہِ واتناوان تہٕ سٲری چیٖز ژٔکِس تل بیٚہناوان۔ وۄنۍ پیٚیی نہٕ ژےٚ کُنہِ تہِ کتھِ سۭتۍ، کُنہِ تہِ سِرن سۭتۍ ژوٗرِ روزُن۔ سِرن مُتعلق سونٛچنس مُتعلق چھِو تُہۍ قٲدس منٛز روزان تہٕ تۄہہِ چھُو سٮ۪ٹھاہ آرام میلان ییٚلہِ زن تُہۍ تِم کٲنٛسہِ سۭتۍ بٲگراوان چھِو۔ بہٕ چھَس لوٗکن ونان زِ یہِ چھُ سٮ۪ٹھاہ جان زِ اگر تۄہہِ کانٛہہ آسہِ، اکھ پیٖر، اکھ دوست یا اکھ عیالُک نفر یُس تُہُنٛد پرواہ آسہِ کران تہٕ تٔمِس سۭتۍ بٲگرٲوِو تُہۍ یِم سِر۔ مگر پٔزۍ پٲٹھۍ اگر تۄہہِ کانٛہہ تہِ تیُتھ چھُو نہٕ یَس تُہۍ ؤنِتھ ہیٚکِو تہٕ تُہۍ بِہِو أکِس کُرسی پٮ۪ٹھ تہٕ ؤنِو زورٕ زورٕ پننِس تس دَیَس زِ مےٚ چھُنہٕ کانٛہہ تہِ یَس بہٕ یہِ سورُے بٲگراو تہٕ یہِ باو۔ بہٕ چھَس ژےٚ یہِ سورُے ونان۔ بہٕ وَنو تۄہہِ، یہِ چھَنہٕ کانٛہہ نٔو کتھ زِ تٔمِس چھَنہٕ یہِ پَے۔ مگر سُہ چھُ تۄہہِ نِش یژھان یہِ بوزُن، تۄہہِ لۄتراوُن تہٕ تۄہہِ سٮ۪ٹھاہ راحت واتناوُن۔ تُہۍ ٲسِو کُنہِ ساتہٕ یِمن سِرن ہٕنٛزِ بدصوٗرتی سٮ۪ٹھاہ کھران۔ مےٚ چھُ یاد زِ اکہِ وقتہٕ وُچھ مےٚ پنُن پان ٲنس منٛز تہٕ مےٚ ووٚن، "جویس، ژےٚ چھِی نہٕ تِتھۍ والدین یِم زن ژےٚ محبت چھِی کران۔ تِمن چھِ سٮ۪ٹھاہ مسلہٕ تہٕ تِم چھِنہٕ زانان زِ اصلی محبت کیٛاہ گوٚو۔ تہٕ جویس، ژےٚ چھے پَے زِ ژےٚ میلی نہٕ یہِ زانٛہہ تہٕ ژےٚ پیٚیی یہِ سمجھُن تہٕ أتھۍ سۭتۍ پکُن تہٕ أتی روزُن۔" کانٛہہ تہِ ییٚمِس سۭتۍ زن غلط آسہِ سپدُمُت، سُہ گژھِ پوٗرٕ پٲٹھۍ ٹھیٖک۔ مگر کینٛہہ چیٖز چھِ تِم، یِمن مُتعلق بہٕ پکہٕ چھَس نہٕ۔ بہٕ چھَس نہٕ یژھان زِ مےٚ سۭتۍ گوٚژھ یہِ زانٛہہ سپدُن۔ بہٕ زانہٕ نہٕ زانٛہہ تہِ جان مول کیٛاہ گوٚو۔ بہٕ کرٕ نہٕ یہِ زانٛہہ تہِ محسوٗس کہِ مٲلۍ سٕنٛدِ کھۄنہِ منٛز بِہِتھ تٔمِس نالہٕ موٚت کٔرِتھ کوٗتاہ راحت میلہِ۔ بہٕ کھوژٕ ہمیشہِ زِ یہِ ما بدلہِ کُنہِ غلط چیٖزس منٛز۔ بہٕ ہٮ۪کہٕ نہٕ زانٛہہ تہِ یہِ محسوٗس کٔرِتھ زِ مٲلِس روٗشِتھ کِتھ پٲٹھۍ چھُ ونان شُر زِ مےٚ سۭتۍ چےٚ کافی تہٕ مناو مےٚ تہٕ میون پرواہ کر۔ مےٚ میوٗل نہٕ یہِ زانٛہہ۔ مگر مےٚ میوٗل امہِ کھۄتہٕ تہِ کینٛہہ بہتر۔ کیازکہِ بہٕ چھَس خۄدایہِ سۭتۍ پکان تہٕ مےٚ چھُ خۄدایہِ سۭتۍ اکھ رِشتہٕ، یُس زن یتھ دُنیاہس منٛز ساروی کھۄتہٕ بہتریٖن تہٕ قۭمتی چھُ۔ تہٕ بایبل چھُ ونان سام 27:10 منٛز زِ اگر تۄہہِ پنُن مول موج تہِ ترٲوِتھ ژھٕنوٕ، تہٕ بہٕ یِمو پننہِ پانہٕ تہٕ ہٮ۪مو تۄہہِ منٛگتہٕ، تہٕ بہٕ بناوو تۄہہِ پنُن میون شُر۔ آمیٖن۔ وۄنۍ برونٛہہ کرنہٕ برونٛٹھ ونو بہٕ تۄہہِ زِ عیسیٰ 61:7 منٛز چھُ، پننہِ برٛونٛہمہِ شرمندٕ باپتھ دِیِو تۄہہِ سُہ دۄگنہٕ راحت۔ تُہۍ بے عزت تہٕ تُہُنٛد غلط استعمال گژھنہٕ پتہٕ تہِ دِیِو تۄہہِ خوشی ہُنٛد تُہُنٛد حصہٕ تۄہہِ، تہٕ تِمن میلہِ سورُے دۄگنہٕ تہٕ نہ ختم گژھن واجیٚنۍ خوشی، یِمو زن سٮ۪ٹھاہ کینٛہہ مُصیبت چھُ تُلمُت۔ مہ کٔرِو فِکر، تۄہہِ کیٛاہ کوٚروٕ یا تۄہہِ سۭتۍ کیٛاہ سپدیو، عیسیٰ چھُ تُہُنٛد رٲچھ در۔ سُہ کرِ سٲنۍ رٲچھ۔ سُہ انہِ اسہِ دُشمنو نِش واپس، تہٕ بے شک کانٛہہ تہِ جاے چھنہٕ تیٖژ سٔنۍ زِ یوٚتتھ نہٕ سُہ واتہِ تہٕ کڑِ اسہِ امہِ نِش نٮ۪بر۔ سُہ چھُ سون راحت گار، تہٕ سُہ واتناوِ اسہِ ہر وقتہٕ راحت۔ تُہۍ چھِو اسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہس منٛز مشہوٗر، تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوٹہٕ فاقہٕ ہتٮ۪ن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان، تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ اسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہس منٛز عیسیٰ سُنٛد محبت۔